آسان یہِ چھُ کٲشُر پیور کٲشُر تِکیازِ ییٚمہِ سٕے پٮ۪ٹھ چھِ پَتہٕ بریٖڈِنٛگ وغیرہ اَسہِ وِدِن بارہمولہ آسان کٲنٛسہِ کٲشِر کۄکَر یا کۄکرِ یُس کٕنان آسہِ گۄڈٕ وَنہٕ بہٕ تۄہہِ أمۍ سٕنٛز ڈِٹیل اَکھ بسم اللہ الرحمن الرحیم اللہم صلی اللہ علیہ سیدنا محمد والہ آلہ سیدنا محمد والہ صاحب سیدنا محمد مبارک وسلم علیہ السلام علیکم ورحمۃ اللہ دوستو چھِ وُمید سٲری آسان ٹھیٖک اَصٕل پٲٹھۍ اللہ تعالیٰ تھٲینو صحت و سلامت بیٚیہِ اَکہِ پھِرِ چھُو تۄہہِ ویلکَم میٲنِس فیس بُک پیج تہٕ یوٗٹیوٗب چَنل ریحان کیڈی وِلاگس پٮ۪ٹھ تہٕ دوستو آز چھُس بہٕ آمُت أکِس ہمساے سُنٛد ییٚتہِ چھِ یِمَن کۄکَر ایٚکچُؤلی مےٚ ٲس وٕچھِنۍ یِمَن چھِ کٲشِر کۄکَر تہٕ بیٚیہِ کۄکُر اَکھ تہٕ اگر مےٚ یِم ٹھیٖک باسے تہٕ یِم نِمَکھ بہٕ آز تہٕ مےٚ دوٚپ بہٕ ہاوٕ تۄہہِ یِمہٕ تِکیازِ یِمَن چھِنہٕ پانہٕ تہِ پَے یِم چھا کٲشِر کِنہٕ کِہیٖنۍ نہٕ تۄہہِ منٛز چھُ واریاہ یِم زانان چھِ یہِ چیٖز تہٕ یِتھُے تُہۍ وٕچھِو تُہۍ ؤنۍزیو ضروٗر بیٚیہِ اگر تۄہہِ وٕنہِ تہِ اَتھ یوٗٹیوٗب چَنَل سَبسکرٛایب کَرنہٕ ریحان کیڈی وِلاگ سُہ کٔرِو جلدی سَبسکرٛایب 10K کٔرِو کَمپٕلیٖٹ تہٕ اِنشاءاللہ گِفٹَس خٲطرٕ روٗزِو اِلِجِبٕل فیس بُکَس پٮ۪ٹھ تہِ روٗزِو سَپوٹ کَران تہٕ چلو کَرو أزیُک ویٖڈیو شروٗع تہٕ دوستو سارنٕے برونٛہہ ہاو بہٕ تۄہہِ یِم کۄکَر گۄڈنٮ۪تھ تُہۍ وٕچھِو یِمَن چھِ 1, 2, 3, 4, 5 گٔے یِم تہٕ 2 گٔے 7 7 کۄکَر حظ چھِ یِمَن تہٕ یِمَن چھِ وَن راج چھِ یہِ چھُ وَن راج یہِ ہیوٗ اَکھ یہِ چھِ وَن راج 2 یہِ چھِ وَن راج 3 یِم 2 5 چھِ یَتھ منٛز وَن راج تُہۍ وٕچھِوُن یہِ اَصٕل پٲٹھۍ یہِ کۄکُر تُہۍ ؤنِو گۄڈنٮ۪تھ یہِ چھا کٲشُر گۄڈٕ وَنہٕ بہٕ تۄہہِ أمۍ سٕنٛز ڈِٹیل اَکھ یہِ چھُ اوٚنمُت اَسہِ ییٚتی أکِس جایہِ تہٕ تَمہِ دۄہ اوسُس بہٕ تہِ سۭتۍ آز گٔے لگ بگ 5-6 رٮ۪تھ تہٕ یہِ اوس نہٕ زیادٕ بوٚڑ کِہیٖنۍ یہِ اوس لۄکٹُے یہِ اوس نہٕ بوٚڑ تہِ تیوٗتاہ کِہیٖنۍ دوستو یُتھُے اَسہِ یہِ اوٚن بہٕ تہِ اوسُس یِمَن سۭتۍ تہٕ تِژھ پھِرِ دوٚپ تِمو یہِ ہسا چھُ کٲشُر کۄکُر تہٕ وۄنۍ آوُس بہٕ آز یور تُہۍ ؤنِو گۄڈنٮ۪تھ یہِ چھا کٲشُر کۄکُر تِکیازِ اگر یہِ پیور کٲشُر کۄکُر آسہِ اگر یِمو ریٹ ٹھیٖک ؤنۍ تہٕ بہٕ ہٮ۪مَن یہِ بیٚیہِ چھِ یِمن ییٚتھی سۭتۍ سۭتۍ وَن راج کۄکرِ تہِ کینٛژھا یِمن آسہٕ واریاہ تعداد تہِ اوس یِمن واریاہ مگر یِمن آیہِ لٲش تہِ اَکہِ پھِرِ پرٛوٹ تہِ مُر تہٕ تٔمۍ کوٚر نۄقصان تہِ وۄنۍ چھِ یِمن یِم کَمٕے بَچامٕتۍ البتہ یُس یہِ کٲشُر کۄکُر چھُ یہِ چھُ یِمن کٕنُن تہٕ تٔتھۍ سۭتۍ سۭتۍ چھِ یِمن بیٛاکھ حظ کٲشُر کۄکر تہٕ یہِ چھِ دوٗرے باسان یُس یہِ کٲشُر کۄکَر چھِ یہِ چھِ مےٚ تہِ باسان کٲشُر کۄکَر یہِ چھِ یِمو بیٚکِس جایہِ أنۍمٕژ تہٕ البتہ کۄکرٕ سُنٛد وَنے تِمو سُہ چھُ کٲشُر یہِ کۄکَر یُس چھُ یہِ چھِ یِمو أنۍمٕژ بیٚکِس جایہِ حظ تُہۍ وٕچھِو یہِ اَصٕل پٲٹھۍ کۄکَر ہاو بہٕ تۄہہِ أکہِ یہِ چھِ حظ یہِ کِرٛہِنۍ کۄکَر ییٚمۍ سُنٛد چھُ وَنان یہِ ہَسا چھِ کٲشُر تہٕ أمِس پٮ۪ٹھ کَرٕ بہٕ زوٗم تُہۍ وٕچھِوُن یہِ مےٚ ؤنۍزیو ضٔروٗر یہِ چھا کٲشُر کۄکَر اگر یہِ کٲشُر کۄکَر چھِ ییٚمِس کۄکرِ تہٕ بیٚیہِ ہُمِس کۄکرَس اگر یِمو ریٹ وۄنۍ ٹھیٖک تہٕ تیٚلہِ ہٮ۪مَکھ بہٕ یِم یِم چھِ وَن راج یِم چھِ گٔمٕتۍ ہیوی البتہ یِم چھِ ترٛاوان ٹھوٗل سٲری یِم وَن راج یِم چھِ یِمَن سٲری ترٛاوان ٹھوٗل تہٕ ٹھوٗل خٲطرٕ گژھن یِم بریٖڈ رَچھِنۍ یِمَن چھِ ماز واز تہِ اَصٕل آسان کھٮ۪نہٕ خٲطرٕ تہِ چھِ یِم ٹھیٖک تہٕ اَصلی چھِ مُدا تہٕ مقصد چھِ مین یہِ کٲشِر کۄکُر حظ تہٕ یہِ چھِنہٕ دَرا تہِ نہٕ أکسٕے جایہِ کِہیٖنۍ تُہۍ وٕچھِو مےٚ چھِ باسان یہِ چھِ کٲشِر پیور کٲشِر تِکیٛازِ ییٚمسٕے پٮ۪ٹھ چھِ پَتہٕ بریٖڈِنٛگ وغیرہ ٹرٛاے ٹھوٗل ووٗل أمِس پٮ۪ٹھ چھِ بریٖڈِنٛگ کَرٕنۍ تہٕ بیٚیہِ نِمان بہٕ یہِ کۄکُر تہٕ ویٖڈیو بَناونُک مقصد چھُ اَصلی یی کہِ مےٚ دِیِو تُہۍ کَنفٲرٕم کٔرِتھ یہِ چھا کٲشِر کۄکَر یہِ ہِش وٕچھِو حظ بہٕ چھُس واریاہ کٕلوز شاٹ أمِس نِوان یہِ چھا کٲشِر کۄکَر تہٕ یُس یہِ چھُ یہِ چھا کٲشُر کۄکُر تہٕ تُہۍ وٕچھِو اَصٕل پٲٹھۍ مےٚ ؤنۍزیو دوستو ضٔروٗر ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیَر بیٚیہِ اگر بیٚیہِ تہِ آسَن کٲنٛسہِ وِدِن بارہمولہ آسَن کٲنٛسہِ کٲشِر کۄکَر یا کۄکرِ یُس کٕنان آسہِ سُہ دی پَنُن کَنٹیکٹ نمبر سُہ کَرِ اَسہِ سۭتۍ رٲبطہٕ یا سُہ کَرِ کوٚمٮ۪نٛٹ ضٔروٗر کہِ اَسہِ ہَسا چھِ فارَم چَلان یا أسۍ ہَسا چھِ یِم بَناوان اَسہِ ہَسا چھِ یِم بریٖڈ ویٖڈ ہَسا چھِ أسۍ پَکناوان یِمَن ہٕنٛز برونٛہہ تِکیٛازِ واریاہ دوس تہِ چھِ آسان فون کَران کہِ اَسہِ ہَسا چھِ کٲشِر کۄکَر ضوٚرَتھ یا وَن راج یا بیٚیہِ تہِ کانٛہہ تہٕ تِمَن تہِ واتہِ فٲیدٕ ییٚمہِ ویٖڈیو تھرٛوٗ اِسی لیے کٔرۍزیو کوٚمٮ۪نٛٹ ضٔروٗر اَسہِ دٔپۍزیو یَتھ منٛز کُس چھُ کٲشِر تہٕ یہِ چھا کٲشِر تہٕ بیٚیہِ یہِ کۄکُر ویٖڈیو کٔرۍزیو سارنٕے سۭتۍ شِیَر سَمکھو أکِس بیٚکِس ویٖڈیوَس منٛز توٚتام اَسلامُ علیکُم